السلام علیکم۔ آز بناوو أسۍ بٲگِر کھنۍ پراٹھ، یِمن زن أسۍ لچھِ پراٹھ چھِ ونان۔ أکِس پیالس ٲٹِس بناوو أسۍ ژور مزٕدار بٲگِر کھنۍ لچھِ پراٹھ۔ یِمن بٲگِر کھنۍ لچھِ پراٹھن چھِ یِوان چایہِ سۭتۍ واریاہ مزٕ۔ وۄمید چھِ زِ تۄہہِ تہِ یِنو یِم پسند۔ پٔکِو کرو أسۍ جلدی جلدی شروع۔ مےٚ نہِ یہِ کھٔج پہم بٲٹھۍ تہٕ اتھ منٛز تراوٕ بہٕ اکھ پیالہٕ سفید کٕنکہٕ اوٹ۔ یتھ تراوٕ بہٕ ییٚتٮ۪ن کمٕے نوٗنہٕ پیوٗنٛتاہ اوٚڑ تہٕ بیٚیہِ پھٕٹراوٕ بہٕ ٹھوٗل کولہِ منٛز تہٕ یہِ پھِرٕ بہٕ أتھۍ منٛزٕے۔ تہٕ ییٚتٮ۪ن تراوٕ بہٕ اتھ زامُت دۄد چمچہٕ اکھ زٕ لۄکٹی تہٕ بیٚیہِ تراوس گٮ۪و چمچہٕ اکھ۔ یِم سٲری چیٖز ترٲوِتھ رلاوو أسۍ یہِ گۄڈٕنیتھ اتھٕ سۭتی۔ اتھٕ سۭتی رلٲوِتھ دِمو أسۍ سۭتۍ سۭتۍ اتھ آرام سان مانٛڈ تہِ۔ بہٕ تراوٕ اتھ ہلکہٕ آبہٕ قطرٕ اکھ۔ امہِ پتہٕ لاگو أسۍ آرام سان یتھ مانٛڈ دِنہِ۔ یِتھ کٔنۍ أسۍ ژۄچن باپتھ چھِ اوٹ مانٛڈان، یِتھے کٔنۍ مانٛڈو أسۍ اتھٕ سۭتی یہِ تہِ۔ تہٕ بناوہوس ٲٹۍ تھپھ۔ اگرے اسہِ کُلچہِ تہِ آسن بناوٕنۍ، یِتھے کٔنۍ تھاوو أسۍ اوٹ تیار کٔرِتھ۔ اصل پٲٹھۍ یتھ مانٛڈ لٔگِتھ تھاوو أسۍ یہِ 10-15 منٹ یِتھے کٔنۍ، یُتھ یہِ نرم تہٕ پھم گژھِ۔ اتھ تھاوو أسۍ پٮ۪ٹھٕ دَجہِ پیوٗنٛتاہ تہِ تہٕ 10-15 منٹ پرٛارو أسۍ تہٕ پتہٕ لاگو أسۍ یِم لچھِ پراٹھ بناوٕنۍ۔ 10-15 منٹ گٔژھِتھ لاگو أسۍ یتھ بیٚیہِ کینٛژن سیکنڈن اتھٕ سۭتی مانٛڈ دِنۍ تہٕ اتھٕ سۭتی بناوو أسۍ یتھ رول تہٕ کرہوس ژور حصہٕ۔ مطلب اتھ بنن اسہِ ژور بٲگِر کھنہِ لچھِ پراٹھ۔ یِتھ کٔنۍ أسۍ ژۄچن باپتھ چھِ پیڑٕ بناوان، یتھ تہِ بناوو أسۍ تِتھے کٔنۍ پیڑٕ تہٕ تھاوہوکھ أسۍ یِم یتھ باٹہِ منٛز تہٕ لاگو أسۍ وۄنۍ یتھ واش کڑُن۔ اکہِ اکہِ اکھ اکھ پیڑٕ تُلِتھ تھاوو أسۍ یتھ چکلہس پٮ۪ٹھ تہٕ بیلنہٕ سۭتۍ بناوہوس ژوٚٹ۔ یتھ بناوو أسۍ ژور ژۄچہِ اکہِ اکہِ۔ ژور پیڑٕ چھِ تہٕ ژور ژۄچہِ بننس۔ تہٕ أکِس ژۄچہِ متھٕ بہٕ گٮ۪و چمچہٕ اکھ تہٕ پھٔہلاون بہٕ یہِ سٲرسٕے۔ گٮ۪و کرو أسۍ گرِکُے استعمال تہٕ پٮ۪ٹھٕ تراوہوس یہِ ژوٚٹ اکھ۔ اتھ دوٚیمہِ ژۄچہِ تہِ متھو أسۍ گٮ۪و چمچہٕ اکھ پٮ۪ٹھٕ تہٕ پھٔہلاوہوس سٲرسٕے۔ تہٕ یِتھے کٔنۍ تراوو أسۍ یتھ پٮ۪ٹھٕ ترٛیٚیِم ژوٚٹ تہِ تہٕ پھٔہلاوہوس۔ اتھ تہِ متھو أسۍ پٮ۪ٹھٕ گٮ۪و یِتھے کٔنۍ، یِتھ کٔنۍ أسۍ ہُمن دۄن موٚتھ۔ اکھ چمچہٕ مٔتھِتھ تہٕ یِتھے کٔنۍ بناوہوکھ أسۍ یِم ژور ژۄچہِ۔ یہِ ژوٗرِم تہِ تراوہوس تہٕ پھٔہلاوہون سٲرسٕے۔ تہٕ وۄنۍ لاگو أسۍ یتھ لچھِ پراٹھ بناوٕنۍ۔ مےٚ تُل یہِ پیزا کٹر، یا اگر تُہۍ شراپٕچ چھِو، سُہ تہِ ہیٚکِو تُہۍ استعمال کٔرِتھ۔ اَمی سۭتۍ بناوو أسۍ یتھ رِنٛدٕ، زٲجہِ زٲجہِ رِنٛدٕ۔ ییٖژاہ زٲجہِ گژھن یِم، تیوٗتاہ بنہِ اَسہِ یہِ بٲگِر کھنۍ لچھِ پراٹھ اصل۔ تو یِتھے کٔنۍ أڑ ہن تُلو أسۍ تہٕ کرہوس یِتھ کٔنۍ گول گول تہٕ بناوو أسۍ یتھ بیٛاکھ اکھ پیڑٕ۔ یہِ پیڑٕ تیار کٔرِتھ تھاوو أسۍ یہِ یتھ چکلس پٮ۪ٹھ۔ اتھٕ سۭتی پھٔہلاوو أسۍ یہِ تہٕ دِمہوس بٲگِر کھنہِ ہٕنٛز شکل۔ یِم بنایہِ اسہِ ژور بٲگِر کھنہِ لچھِ پراٹھ۔ وٕچھِو حظ، اتھٕ سۭتی چھِ پھٔہلاوُن۔ اگرے تۄہہِ ژوٚٹ تہِ آسِوٕ بناوٕنۍ، تُہۍ ہیٚکِو بیلنہٕ سۭتۍ یتھ ژوٚٹ بنٲیِتھ۔ یہِ بنہِ برابر تیُتھُے۔ تہٕ تٲو گرمٲو مےٚ، أتھۍ تایہِ پٮ۪ٹھ ترٛٲو مےٚ یہِ بٲگِر کھنہِ لچھِ پراٹھ تہٕ دِمہوس پھیُر پھیُر۔ تہٕ اتھ تہِ ترٛاوو أسۍ بیٚیہِ گٮ۪و ہن۔ گٮ۪و کوٚر اتھ منٛز بھرپوٗر استعمال، تِکیازِ اتھ چھُ گٮ۪و سۭتۍ مزٕ تہِ گژھان تہٕ بیٚیہِ چھِ یِم الگ الگ تہجہِ نیران اتھ پتہٕ۔ تہٕ بیٚیہِ سایڈٕ تہِ دِمہوس پھیُر تہٕ بیٚیہِ سایڈٕ تہِ متھوس گٮ۪و تہٕ دِمہوس پھیُر روزان یوٗت کال یہِ وۄزُل نار ہیوٗ گژھِ۔ یوٗتاہ یہِ وۄزُل گژھِ تہٕ تیوٗتاہ گژھِ سون لچھِ پراٹھ مزٕدار۔ گۄڈٕنیُک لچھِ پراٹھ تیار کٔرِتھ پھِرٕ بہٕ یتھ پلیٹس منٛز یہِ، تہٕ یہِ چھُ دوٚیِم لچھِ پراٹھ، یہِ گوٚوُس ترٛیٚیِم۔ تہٕ امہِ پتہٕ کرو أسۍ ژوٗرِم استعمال، یہِ تھاوو أسۍ یتھ پلیٹس پٮ۪ٹھ۔ وٕچھِو حظ، کیُتھ زبردست لچھِ پراٹھ بنے اسہِ۔ بہٕ ہاوو تۄہہِ پھٕٹرٲیِتھ تہِ یہِ، برابر یِہے بٲگِر کھنہِ ہِش۔ تُہۍ چھِو وٕچھان کِژھ خوٗبصوٗرت چھِ آمٕژ یہِ أنٛدرۍ کِنۍ تہِ۔ أسۍ کھٮ۪مہون یہِ گرما گرم نوٗنہٕ چایہِ سۭتۍ۔ واریاہ مزٕدار۔ تہٕ کرو أسۍ بسم اللہ۔ واریاہ مزٕدار۔ وۄمید چھِ زِ تۄہہِ تہِ آسنو یِم بٲگِر کھنہِ لچھِ پراٹھ پسنٛد آمٕتۍ۔ لیکھان ٲسۍزیو کمنٹ سیکشنس منٛز کتہِ پٮ۪ٹھ چھِو وٕچھان تُہۍ یِم سٲنۍ ویڈیوز تہٕ کِتھ چھِو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ بِہِو رۄبس حوالہٕ۔